عليكم ورحمة الله تعالى وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله تعالى عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تبارك وتعالى في محكم تنزيل: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقيل لهم أين ما كنتم تعبدون من دون الله هل ينصرونكم أو ينتصرون؟ فكبكبوا فيها هم والغاوون وجنود إبليس أجمعون. قالوا وهم فيها يختصمون. تالله إن كنا لفي ضلال مبين. إذ نسويكم برب العالمين. وما أضلنا إلا المجرمون. فما لنا من شافعين ولا صديق حميم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما. اللهم إنا نسألك التقى والعفاف والغنى. اللهم حاسبنا حسابا يسيرا. اللهم طهر قلوبنا من النفاق. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. تمام تعریف، حمد و ثنا، شکر تس معبودِ برحقس کُن سزاوار، یُس تمام کائناتُک رب چھُ، پالن وول چھُ، مغفرت کرن وول، رزق سوزن وول، فریاد بوزن وول، کامیابی عطا کرن وول، ہدایت بخشن وول پروردگار۔ ییٚمۍ پروردگارن أسۍ بہترین شکل صورتس اندر پٲدٕ چھِ کٔرمٕتۍ۔ رب العالمین بیان فرماوان، لقد خلقنا الإنسان في أحسن تقويم۔ لقد، بے شک بنوو مےٚ انسان بہترین شکل صورتس اندر۔ باقی مخلوق تہِ بنوو ربن، جانور بنٲیِن، حیوان بنٲیِن، ییٚمِس حیوانس بُتھ تھووُن تل کُن۔ مگر یہِ انسان بنووُن اشرف المخلوقات۔ أمِس دیُتُن تھزر، یہِ بنووُن شوٗبہِ دار، أمۍ سُنٛد روے تھووُن ہیوٚر کُن۔ أمۍ سٕنٛدۍ یِم بُتھِس پٮ۪ٹھ یِم نعمژٕ چھِ سوزمٕژ ربن، بے شمار نعمژٕ۔ ییٚمہِ ساتہٕ أسۍ کانٛہہ چیٖز کھٮ۪وان چھِ، اگر اللہ تبارک و تعالیٰ ہن یِم تان اَسہِ الگ الگ دوٗر جاین آسن تھٲمٕتۍ، مثال، أچھ آسن تھٲمژٕ اَکہِ سایڈٕ، نس آسہِ بیٚیِس سایڈس، یہِ چونٛٹھ آسہِ بیٚیِس سایڈس، انسان ییٚمہِ ساتہٕ کینٛہہ چیٖز کھیٚیہِ ہے، أمِس اوس اتھٕ سۭتۍ تُلُن، نیُن گۄڈٕ أچھن کُن، کمہِ اندٕ آسہِ ہن أچھ۔ اگر بدل سایڈٕ آسہِ ہا اللہ تبارک و تعالیٰ نہِ أچھ تھٲمژٕ، أمِس اوس تُلُن یہِ بتہٕ میوٚنٛڈ یا کانٛہہ کھٮ۪نُک چیٖز، ہاوان اوسُس أچھ، یہِ چھا ٹھیٖک؟ امہِ پتہٕ اوس مُشُک کھیوٚن، یہِ چھا کھٮ۪نس لایق کِنہٕ نہٕ، اوسُس نستہِ نِش نیُن، اگر بیٚیہِ سایڈٕ نس آسہِ ہے۔ نس ہے مُشُک، یہِ چھا کھٮ۪نہٕ لایق؟ امہِ پتہٕ اوسُس کھیوٚن، اوسُس بیٚیہِ سایڈٕ ٲسس پِلناوُن۔ تہٕ پتہٕ کھیٚیہِ ہے ٲس، پتہٕ دِہن دند صاف۔ مگر رب کرن بیان، مےٚ بنوو بہترین شکل صورتس اندر انسان۔ ییٚلہِ کانٛہہ چیٖز تُلان چھُ پننہِ اتھٕ سۭتۍ، أمِس چھُ گۄڈٕنیتھ پٮ۪وان اتھ کُن نظر۔ أتھی چھِ نستہِ سۭتۍ تہِ مُشُک یِوان، أتھی چھِ ٲسس آپراوان۔ اگر أسۍ غور کرو، اگر یِم چیٖز یِم اللہ تبارک و تعالیٰ ہن اَسہِ نعمژٕ عطا چھِ کٔرمٕژ، أچھ، نس، ٲس، اگر یِم دوٗر دوٗر جایہِ آسہِ ہن، اَسہِ گژھِ ہے مُشکِل کھٮ۪ن چیوٚن۔ مگر رۄبہٕ سٕنٛز قۄدرت، رۄبہٕ سٕنٛز حکمت، ییٚمۍ رۄبن یِم ترٛٮ۪نوَے چیٖز تھٲے أکسٕے جایہِ۔ لقد خلقنا الانسان فی احسن تقویم۔ مےٚ ہسا بنوو یہِ انسان بہتریٖن شکل صوٗرتس اندر۔ أمۍ سُنٛد قد و قامت، أمۍ سُنٛد خد و خال، أمۍ سٕنٛز شکل، یہِ بنووُن بہتریٖن انداز۔ وصورکم، بیٚیہِ جایہِ کران بیان رب العالمین، وصورکم۔ مےٚ دِژ أمِس اِنسانس شکل و صوٗرت، مگر کۄس؟ فاحسن صورکم، بہتریٖن شکل و صوٗرت کٔرٕس مےٚ عطا۔ رُت شوٗبہِ دار بنوو مےٚ اِنسان۔ اور أمِسٕے اِنسانس چھُ اللہ تبارک و تعالیٰ بیان فرماوان اَمہِ پتہٕ، ثم رددناہ اسفل سافلین۔ اَمہِ پتہٕ واتناوَن بہٕ یہِ اِنسان جہنم کِس ژٔکِس۔ پروردگار دِیِن اَمہِ نِش نجات۔ گۄڈٕنیتھ فرمان، لقد خلقنا الانسان فی احسن تقویم۔ مےٚ بنوو صحیح بہتریٖن شکل صوٗرتس اندر اِنسان۔ ثم رددناہ اسفل سافلین۔ اور اَمہِ پتہٕ واتناوَن بہٕ یہِ اِنسان جہنم کِس ژٔکِس۔ الا الذین آمنوا وعملوا الصالحات۔ سوائے نہٕ تِم لوٗکھ یِم اکھ اَنن ایمان، بیٚیہِ کرن عملِ صالح۔ سۄے عمل، یۄس عمل ہٲیِتھ تہٕ بٲیِتھ گوٚو کائناتس اندر محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ رب العالمینن چھُ اِنسانس یعنی زندگی کٔرمٕژ عطا۔ رب العالمینن کوٚر پٲدٕ موت تہٕ زندگی کمہِ خٲطرٕ؟ لیبلوکم ایکم احسن عملا۔ تۄہہِ منٛز کُس کرِ بہتریٖن عمل؟ یہِ چھُ امتحان، یہِ چھُ آزمٲیش رۄبہٕ سٕنٛدِ طرفہٕ۔ أمِسٕے اِنسانس ونان، ثم رددناہ اسفل سافلین، اَمہِ پتہٕ واتناوَن بہٕ یہِ اِنسان جہنم کِس ژٔکِس، رۄب دِیِن اَمہِ جہنم کہِ عذابہٕ نِش نجات۔ کیازِ؟ أمِس اِنسانس بہتریٖن شکل دِژٕن، أمِس بہتریٖن نعمژٕ کرن عطا، اور أمِسٕے اِنسانس گوٚو یِم پروردگار سٕنٛز نعمژٕ مٔشِتھ۔ رب کرن بیان، وَلَقَدْ ذَرَأْنَا لِجَهَنَّمَ كَثِيرًا مِنَ الْجِنِّ وَالْإِنسِ۔ مےٚ چھِ اکثر جِن تہٕ اِنسان جہنم کہِ خٲطرٕ پٲدٕ کٔرمٕتۍ۔ لَهُمْ قُلُوبٌ لَا يَفْقَهُونَ بِهَا۔ یِمن دِل آسن مگر سونٛچ سمجھ آسٮ۪کھ نہٕ، سونٛچان آسن نہٕ کینٛہہ۔ دِل آسنکھ، قلوب یعنی دِل آسٮ۪کھ، مگر آسٮ۪کھ نہٕ تگان حق پرٛزناوُن، حق وٕچھُن، غور و تدبر کرُن۔ أچھ آسنکھ، مگر تگان آسٮ۪کھ نہٕ بوزُن، یعنی وٕچھُن آسٮ۪کھ نہٕ تگان۔ کن آسنکھ، مگر کنو آسن نہٕ ہٮ۪کان بوٗزِتھ کینٛہہ۔ اولئک کالانعام، یِم آسن چارواین ہی، بل ہم اضل، بلکہ چاروایو ہٕنٛدِ کھۄتہٕ تہِ بدتر۔ چاروایو اندرٕ اکھ بدتریٖن جانوار، سُہ گوٚو ہوٗن۔ یُس ہوٗن گرٕ وٲلِس گیٹس تل چھُ آسان پرٛاران، أمِس چھُ یہِ گرٕ وول کٔنۍ لایان، ژھُنان چھُس دوٗر ژلنٲوِتھ، مگر یہِ ہوٗن چھُ بیٚیہِ واتان أتھۍ گیٹس پٮ۪ٹھ۔ کیٛازِ؟ مےٚ میلہِ أتھی ژۄچہِ کھنٛڈ، مےٚ میلہِ أتھی أڈجہِ پھوٚل، مےٚ میلہِ أتھی یہِ بتہٕ میون۔ یہِ چھُنہٕ امہِ دروازٕ ژلان۔ أمِس اِنسانس کیٛازِ آو وننہٕ أمِس، یہِ ہسا چھُ چاروٲے سٕنٛدِ کھۄتہٕ تہِ بدتر۔ ییٚمِس اِنسانس پروردگار ییٖژ نعمتہٕ چھُ سوزان، مگر أمِس اِنسانس گوٚو یہِ پنُن خالق تہٕ پنُن مالک، پنُن رزق سوزن وول مٔشِتھ۔ اوے آو أمِس اِنسانس وننہٕ کالانعام، چاروٲے، بل ہم اضل، بلکہ امہِ کھۄتہٕ تہِ بدتر۔ یہِ بدتریٖن جانور چھُنہٕ ڈلان امہِ گیٹہٕ نِش کینٛہہ، کیٛازِ مےٚ میلہِ ییٚتھی ژۄچہِ کھنٛڈ۔ اِنسانس چھُ پروردگار بے شمار نعمتہٕ سوزان، مگر أمِس چھُنہٕ یہِ پنُن رۄب یاد روزان۔ یا ایھا الانسان ما غرک بربک الکریم۔ اے اِنسان، کٔمۍ چیٖزن ژوٚٹُکھ؟ کٔمۍ چیٖزن دوٗرووُکھ پننِس رۄبِ کریٖمس نِش؟ کُس چیٖز چھُ ژےٚ ٹھرِ یِوان أمِس پننِس رۄبس نِش؟ کُس چھُے ژےٚ اَمہِ نِش ٹھرِ یِوان؟ کیٛاہ چھُ یِوان بٕتھِ؟ ما غرک بربک الکریم۔ بہرحال، ییٚمہِ ساتن یِمن مُجرِمن، نافرمانن جہنم یِنہِ ہاونہٕ، یہِ مےٚ پٔتمہِ جمعہ عرض کوٚر تۄہہِ برونٛٹھ کنہِ کہِ سورہ شعراء کینٛہہ الفاظ، یعنی آیات، ابراہیم علیہ الصلوۃ والسلام سٕنٛز ذِکر یتھ رکوعس اندر، أتھۍ روٗدۍ کینٛہہ آیات پٔتمہِ جمعہ باقٕے۔ فرماوان رب العالمین، وبرزت الجحیم للغاوین۔ ییٚلہِ گمراہ لوٗکن یی جہنم اننہٕ برونٛٹھ کُن۔ وقیل، اور یِمن یی وننہٕ، لہم، اتھ جہنمس اندر، این ما کنتم تعبدون۔ اے جہنمیو، کتہِ ہا چھِو تِم یِہٕنٛز تُہۍ عبادت ٲسوٕ کران؟ این ما، کتہِ چھِو تِم لوٗکھ یِم تۄہہِ پنُن معبوٗد ٲسِو سمجھان، یِہٕنٛز تُہۍ عبادت ٲسِو کران دُنیاہس اندر، من دون اللہ، رۄب ترٲوِتھ، رۄبس چھُٹی کٔرِتھ ٲسِو یِمن ہٕنٛز عبادت کران، کتہِ چھِو تِم؟ ہل ینصرونکم، کیٛاہ آز کرنوا مدد؟ آز ہیٚکہِ نوا تِم مدد کٔرِتھ؟ ہل ینصرونکم، کُنہِ قٕسمُک مدد کرنوا آز؟ او ینتصرون، یا کانٛہہ بدلہٕ ہیٚکہِ نا تِم تۄہہِ نِش نِتھ؟ رب کرن بیان، فکبکبوا فیہا ہم والغاوون۔ پیوٚٹھُس پٮ۪ٹھ یِن یِم جہنمس اندر ترٛاونہٕ، پیوٚٹھُس پٮ۪ٹھ یِن یِم لاینہٕ اتھ جہنمس اندر۔ وجنود ابلیس اجمعون۔ ابلیس سُنٛد سورُے فوج آسہِ اتھ جہنمس اندر۔ ابلیس سُنٛد لشکر آسہِ جہنمس اندر۔ وجنود ابلیس، ابلیس سُنٛد فوج، شیطان سُنٛد یہِ فوج، یُس لشکر چھُ شیطانس، پنُن لشکر، پنُن فوج، یہِ تہِ آسہِ جہنمس اندر سٲری لشکر۔ قالوا، رب کرن بیان، قالوا وهم فیہا یختصمون۔ اتھ جہنمس اندر آسن یِم لڑٲے کران، یِم کرن چوب چوب اتھ جہنمس اندر۔ یختصمون، لڑٲے کرن یِم۔ قالوا، لڑٲے کران کران کیٛاہ ونن؟ تاللہ، رب العالمین سُنٛد چھُ قسم، ان کنا لفی ضلال مبین۔ تِم کوٹھ ٲسۍ ننہِ گمرٲہی اندر۔ یِم ہاین قسم رب سُنٛد، تاللہ۔ یہِ گوٚو رب سُنٛد قسم، تاللہ، باللہ، واللہ۔ یہِ گوٚو رب العالمین سُنٛد قسم۔ یِم دپن تاللہ، رب سُنٛد چھُ قسم۔ تِم کوٹھ ٲسۍ ننہِ گمرٲہی اندر دُنیاہس اندر۔ اذ نسویکم برب العالمین۔ اسہِ ٲسۍ یِم بنٲومٕتۍ رب العالمینس برابر۔ اسہِ ٲسۍ سمجھمٕتۍ برابر رب العالمینس سۭتۍ، یِمن ہٕنٛز عبادت ٲسۍ کران۔ اذ نسویکم برب العالمین۔ ربس برابر ٲسۍ اسہِ یِم ٹھہرٲومٕتۍ یِم لوٗکھ دُنیاہس اندر، یِہٕنٛز ٲسۍ أسۍ عبادت کران۔ وما اضلنا الا المجرمون۔ أسۍ کٔرۍ صرف تہٕ صرف مجرم لوٗکو گمراہ۔ مجرمو کٔرۍ أسۍ گمراہ، یِمو ڈٲلۍ أسۍ اَمہِ رۄبہٕ سٕنٛدِ وَتہِ نِش۔ مجرم قومن، یِم وَنن پانے جہنمس اندر جہنمی لوٗکھ۔ فما لنا من شافعین۔ فما لنا من شافعین۔ آز چھُنہٕ وۄنۍ کٕہٕنۍ تہِ اَسہِ سفٲرِش کرن وولا۔ جہنمی ونن، وۄنۍ چھُنہٕ کانٛہہ تہِ ییٚتہِ سفٲرِش کرن وول یُس اَسہِ اَمہِ جہنم نِش بچایہِ ہے۔ کانٛہہ چھُنہٕ سفٲرِش کرن وول۔ یہِ ونن پانے، پانے دِن گوٲہی، فما لنا من شافعین۔ اَسہِ ناو کرِ آز کانٛہہ تہِ سفٲرِش۔ ولا صدیق حمیم، نہ چھُ کانٛہہ اَسہِ سون غمخوار دوس۔ ولا صدیق حمیم، نہ چھُ غمخوار دوسا کُنہِ۔ اَمہِ پتہٕ کرن رۄب بیان، یِم لوٗکھ کیٛاہ ونن، یِم جہنمی، یِم گمراہ کُن لوٗکھ کیٛاہ ونن۔ فلو ان لنا کرة فنکون من المؤمنین۔ کاش، ہرگاہ اَسہِ واپس نیہن، أسۍ بنہاو پٔزۍ مومن۔ اگر أسۍ واپس نیہن دُنیاہس اندر، أسۍ بناوہو پٔزۍ مومن۔ رب العالمین بیٚیہِ جایہِ کران بیان، ہرگاہ یِم واپس یِن دُنیاہس اندر نِنہٕ، یِم کرن بیٚیہِ تی یِم کران ٲسۍ۔ یِمن بدلہِ نہٕ سۄ پنٕنۍ خصلت، یِم کرن تی دُنیاہس اندر بیٚیہِ واپس نِتھ تہِ۔ بیٚیہِ جایہِ رب العالمین بیان فرماوان، ولو تری اذ المجرمون ناکسون رؤوسهم عند ربهم۔ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، کیٛاہ حض تۄہہِ وٕچھِو نا تِم لوٗکھ، تِم مُجرِم، یِم رۄبہٕ سٕنٛدِس دربارس اندر آسن پنٕنۍ کلہٕ بۄن ترٲوِتھ؟ مُجرِم آسن پنٕنۍ کلہٕ بۄن ترٲوِتھ۔ یِمے کرن حض عرض، ربنا ابصرنا او کما قال، اسہِ حض وٕچھاو، اسہِ آیاو وۄنۍ حق بوزنہٕ۔ وسمعنا، وۄنۍ تریاو اسہِ فکرِ، کیٛاہ چھُ حق، کیٛاہ چھُ ناحق، کیٛاہ چھُ یہِ قرآن، وۄنۍ تریاو اسہِ فکرِ۔ مُجرِم ونن، نعمل صالحا، أسۍ حض کرہو وۄنۍ بیٚیہِ نیک عمل کرہو۔ اسہِ حض آیاو وۄنۍ یقیٖن اتھ قرآنس پٮ۪ٹھ، ییٚلہِ اسہِ جہنمُک حال وٕچھ۔ محشر کِس مٲدانس اندر آسن کلہٕ بۄن ترٲوِتھ، پتہٕ دپن رۄبس، أسۍ کرہو وۄنۍ نیک عملہٕ، أسۍ بناو صالح، اسہِ آیو یقیٖن، اسہِ آیو ایٖمان۔ وۄنۍ تریاو اسہِ فکرِ کیٛاہ چھُ حق تہٕ کیٛاہ چھُ ناحق۔ مگر واپس ما یی کانٛہہ سوزنہٕ تتہِ؟ رۄب کرن بیان، یِمے لوٗکھ ونن، کاش، اسے بیٚیہِ اکہِ پھِرِ نیہن دُنیاہس اندر، واپس گژھاو اکہِ پھِرِ، أسۍ بناو پکہٕ مسلمان، پٔزۍ مومن بناو دُنیاہس اندر۔ رۄب دپان، اگر بیٚیہِ سوزوکھ واپس، یِم بنن بیٚیہِ تی یِم کران ٲسۍ۔ ان فی ذلک لآیۃ، یِمن آیات یتھ اندر چھِ سانہِ خٲطرٕ آیات، سانہِ خٲطرٕ نصیحت، سانہِ خٲطرٕ وعظ، سانہِ خٲطرٕ عبرت۔ وما کان اکثرہم مؤمنین، مگر اکثر لوٗکھ چھِنہٕ ایمان اننہٕ خٲطرٕ تیار۔ یِم واقعات بوٗزِتھ، یِم آیات بوٗزِتھ، ترجم بوٗزِتھ، جہنمُک بیٖم بوٗزِتھ چھِنہٕ انان یِم ایمان کینٛہہ۔ پٔتمیو قومو، تِمو تہِ جُٹلٲے پنُن پنُن پیغمبر۔ امہِ پتہٕ چھُ حضرت نوح علیہ الصلوۃ والسلام سُنٛد واقعہ یِوان، ابراہیم علیہ الصلوۃ والسلام سُنٛد واقعہ۔ پتہٕ اتھ سورہ شعراء اندر نوح علیہ الصلوۃ والسلامن تہِ ییٚلہِ قومس دِژ دعوت، رۄب کرن بیان، ییٚلہِ نوح علیہ الصلوۃ والسلامن دعوت دِژ، رۄب کرن بیان، کذبت قوم نوح المرسلین۔ امہِ قومِ نوحن تہِ جُٹلوو پنُن پیغمبر حضرت نوح علیہ الصلوۃ والسلام۔ یِمو تہِ کوٚر پننِس پیغمبرس انکار۔ پیغمبرن کیٛاہ ووٚنُکھ؟ فرماوُن رب العالمین، اذ قال لهم اخوهم نوح الا تتقون۔ ییٚلہِ ہسا ووٚن یِہِنٛدی بٲے، قومٕکۍ بٲے نوح علیہ الصلوۃ والسلامن، الا تتقون، کیٛاہ تُہۍ چھِو نا رب العالمین سُنٛد خوف کینٛہہ؟ انی لکم رسول امین، بہٕ ہاو چھُس تُہُنٛد امانت دار پیغمبر۔ یہِ چھُ ہر کٲنٛسہِ پیغمبر ووٚنمُت پننِس پننِس قومس، بہٕ چھُس تُہُنٛد امیٖن پیغمبر، امانت دار پیغمبر۔ فاتقوا اللہ، پس کھوٗژِو پننِس پروردگارس، وأطیعون، اور کٔرِو میٲنۍ اتباع۔ کٔرِو میٲنۍ اتباع۔ وما أسألكم عليه من أجر إن أجري إلا على رب العالمين۔ بہٕ نا چھُس تۄہہِ نِش اجر ژھانڈان، بہٕ چھُس نہٕ تۄہہِ نِش اجر یژھان کینٛہہ، اجر ژھانڈان تۄہہِ نِش کینٛہہ کہِ تُہۍ کٔرِو میٲنۍ اطاعت، پتہٕ ژھانڈو بہٕ اجر۔ میون اجر دِنہٕ وول چھُ رب العالمین۔ فاتقوا اللہ۔ بیٚیہِ چھُکھ وَنان قومس نوح علیہ السلام، فاتقوا اللہ، کھوٗژِو رب العالمینس، وأطیعون، میٲنۍ کٔرِو فرمان بردٲری۔ قومن کیٛاہ ووٚن؟ قالوا أنؤمن لك، أنؤمن لك واتبعك الأرذلون۔ أسۍ اَنو ژےٚ ایمان؟ أسۍ اَنو یا ایمان؟ أنؤمن لك، ژےٚ پٮ۪ٹھ اَنوا ایمان؟ چٲنۍ کَروا أسۍ فرمان بردٲری؟ چٲنۍ فرمان بردٲری کَرن تِمے یِم رذیٖل لوٗکھ آسن۔ یہِ چھُ قومُک واپس جواب۔ أمۍ نوح علیہ الصلوۃ والسلامن ییٚلہِ قومس دِژٕن دعوت، دعوت اوس دِوان، فرماوان، 950 ؤرین چھُ نوح علیہ السلام پننِس قومس وعظ پران، مگر قوم چھُنہٕ مانان۔ قوم چھُنہٕ ماننٕے وعظ۔ قوم چھُنہٕ ماننٕے حضرت نوح علیہ الصلوۃ والسلام سٕنٛز دعوت۔ یِمو کیٛاہ کوٚر؟ پروردگار کران بیان در سورہ نوح۔ رب کران بیان کہِ نوح علیہ الصلوۃ والسلام قال رب إني دعوت قومي ليلا ونهارا۔ اے میانہِ ربا، بہٕ حض چھُس یتھ قومس دۄہس راتس آسان وعظ پران۔ یعنی 950 ؤرین پوٚر نوح علیہ السلامن قومس وعظ۔ فرماوان رب العالمینس کُن کران عرض، ربا، بہٕ حض چھُس یِمن راتس دۄہس اتھ قومس وعظ پران۔ فلم يزدهم دعائي إلا فرارا۔ مگر امہِ دعوتہٕ سۭتۍ چھِ یِم بیٚیہِ ہن تہِ دوٗر ژلان۔ ییٖژ بہٕ دعوت چھُس دِوان، تیوٗت تیوٗت چھِ یِم دوٗران مےٚ نِش۔ قومس ییٚلہِ دعوت دِوان دِوان چھِ، قومٕکۍ لوٗکو ووٚن، بہٕ وَنہٕ مۄختصر، کیٛازِ ٹایم چھُ کم، ژھوٚٹ ژھوٚٹ وَنہٕ، مےٚ چھُ پٔتمِس موضوع سۭتۍ یہِ موضوع وَنُن کہِ ییٚمہِ ساتہٕ مےٚ ووٚن، پروردگار چھُ اَتھ قرآنِ مجیدس اندر فرماوان، یوم لا ینفع مال ولا بنون، ییٚمہِ دۄہ نہٕ نہ واتنایہِ نفع یہِ اولاد، نہ واتنایہِ مال نفع أمِس اِنسانس۔ ییٚلہِ قومس دعوت چھُ دِوان نوح علیہ السلام، قومن دوٚپُس، اے نوح علیہ السلام، اگر نہٕ ژٕ واپس پھیرکھ امہِ دعوتہٕ نِش، أسۍ کڑہو سنگسار۔ أسۍ کڑہو سنگسار اگر نہٕ واپس پھیرکھ۔ ییٚلہِ دِوان چھِ دعوت، ییٚلہِ دعوت دِوان دِوان، وَإِنِّي كُلَّمَا دَعَوْتُهُمْ لِتَغْفِرَ لَهُمْ، اور ییٚلہِ بُلاوان چھُ قومس رب العالمین سٕنٛدِس مغفرتس کُن، فرماوان رب العالمین، جَعَلُوا أَصَابِعَهُمْ فِي آذَانِهِمْ، اور یِم چھِ پننہِ اونٛگجہِ ٹھُکان کنن منٛز، کران چھِ کن بنٛد۔ ییٚلہِ دعوت چھُ دِوان نوح علیہ السلام، ییٚلہِ نا زیادٕ زیادٕ لٲجِن دعوت دِنۍ، یِمو کٔر کٲم، یِمو ٹھُچ پننٮ۪ن کنن منٛز اونٛگجہِ، بس کٔرِکھ پنٕنۍ کن بنٛد۔ فرماوان رب العالمین، وَاسْتَغْشَوْا ثِيَابَهُمْ، اور پٮ۪ٹھٕ ٲسۍ ژھٕنان لینٛکھ بُڈِتھ، پلون منٛز ٲسۍ پنُن پان بنٛد کران، اسہِ نِش گٔژھ نہٕ نوح علیہ الصلوۃ والسلام سٕنٛز آواز واتٕنۍ۔ یوت کوٚر یِمو، یعنی امہِ دعوت نِش پرہیز، دعوت بوزنہٕ نِش پرہیز، کنن منٛز برکھ اونٛگجہِ اور پننِس پانس وُڑُکھ پٮ۪ٹھٕ وُڑُن، اسہِ گٔژھ نہٕ أمۍ سٕنٛز دعوت واتٕنۍ سانٮ۪ن کنن اندر۔ یوت ہوو یِمو تکبر۔ فرماوان، ثم، امہِ پتہٕ فرماوان، ثم إني دعوتهم جهارا۔ ربا، ییٚتہِ فرماوان، ثم إني دعوتهم جهارا۔ بہٕ حض چھُس یِمن زورٕ زورٕ تہِ وۄنۍ دعوت دِوان۔ کیٛاہ یِمو بَرِ نا اونٛگجہِ کنن منٛز؟ وۄنۍ چھُس بہٕ یِمن زورٕ زورٕ وَنان، دعوتهم جهارا۔ بُلند آواز چھُس بہٕ یِمن دعوت دِوان۔ مگر قومن مون نہٕ۔ اَمہِ پتہٕ فرماوان، "ثم إني أعلنت لهم وأسررت لهم إسرارا۔" لۄتہِ لۄتہِ چھِکھ دعوت دِوان، لۄتہِ لۄتہِ چھِکھ دعوت دِوان، مگر قوم چھُنہٕ ماننہٕ خٲطرٕ تیار۔ رب العالمین کرن بیان در سورہ ہود۔ فرماوان رب العالمین کہ ییٚلہِ ییٚمہِ حضرت نوح علیہ الصلوۃ والسلامن دعوت دِژ، مگر قوم چھُنہٕ مانان کینٛہہ۔ رب کران بیان، "قال يا نوح"، اے نوح علیہ السلام، "إنه"، فرماوان چھُ، "وأوحي إلى نوح"، اَسہِ ہسا کٔر وحی نوح علیہ الصلوۃ والسلامس کُن، "أنه لن يؤمن من قومه"، ہرگز تہِ اَنہِ نہٕ یِم ایمان۔ یِم نہ حض اَنی ہرگز تہِ ایمان ژےٚ پٮ۪ٹھ، اے نوح علیہ الصلوۃ والسلام۔ اَمہِ پتہٕ چھُ بد دعا کران، بد دعا چھُ کران نوح علیہ السلام پننہِ قومہٕ خٲطرٕ۔ کیٛاہ؟ "قال نوح رب لا تذر على الأرض من الكافرين ديارا"۔ ربا، کانٛہہ شخص، کانٛہہ تہِ کٲفِر ترٛٲوزِ نہٕ یَلہٕ یَتھ دُنیاہَس اندر، یَتھ زٔمیٖنَس پٮ۪ٹھ۔ یُتھ نہٕ کانٛہہ یَلہٕ ترٛاوِ ہن۔ "إنك إن تذرهم"، اگر ژےٚ کانٛژھا یَلہٕ ترٛووُتھ، "يضلوا عبادك"، یِم کرن چانٮ۪ن عبادت گُزارن گمراہ۔ دعا، بد دعا کوٚرُن، کانٛہہ تہِ ترٛٲوزِ نہٕ یَلہٕ پننہِ عذابہٕ نِش، کٲفرو اندر۔ مگر وٕچھون أسۍ، یہِ اوس نوح علیہ السلام پننہِ قومہٕ خٲطرٕ ییٚلہِ بد دعا، ییٚلہِ نہٕ قومن مٲنی دعوت، أسۍ وٕچھون پنُن محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یِمن سختی أنِکھ طائفس اندر، زخمی کٔرِکھ، پتہٕ آو جبریل امین علیہ السلام، وٕچھو، رحمتاً للعالمین۔ أسۍ پرہاو شُکر رب العالمینس کُن کہِ أسۍ چھا پٔزی پٲٹھۍ بنٲومٕتۍ پروردگارن محمد عربی صلی اللہ تعالیٰ علیہ وسلم، یعنی اُمتی۔ ییٚلہِ أسۍ فِکرِ ترِ ہے نا، کیٛاہ گوٚو رحمتاً للعالمین؟ تُہۍ چھِو پٔتمٮ۪ن قومن ہٕنٛدۍ پیغمبر، یِمو بد دعا پیغمبر کوٚر پننٮ۪ن قومن ہٕنٛدِ خٲطرٕ پروردگار، یِمو منٛز ترٛٲوزِ نہٕ اکھ تہِ یَلہٕ پننہِ عذابہٕ تل۔ اگر کانٛہہ ترٛووُتھ، یِم کرن چانٮ۪ن عبادت گُزارن گمراہ۔ مگر وٕچھو، رحمتاً للعالمین محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم کوتاہ اوس رحمت سانہِ خٲطرٕ۔ اَسہِ پَزِ یہِ بار بار یاد تھاوُن، مگر أسۍ چھِنہٕ تِہُنٛد فرمان ماننہٕ خٲطرٕ تیار۔ ییٚلہِ طائفُک واقعہ سپدیو، زخمی آو کرنہٕ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یہِ واقعہ آسہِ تۄہہِ ہتہِ لٹہِ، ساسہٕ پھِرِ بوٗزمٕتۍ۔ پتہٕ آو جبریل امین، بیٚیہِ پہاڑن ہُنٛد فرشتہٕ در خدمت رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ عرض چھُ کران جبریل امین، یہِ حض چھُ مےٚ سۭتۍ پہاڑن ہُنٛد فرشتہٕ، تُہۍ کٔرِو حض حُکُم یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، بہٕ حض پیٖسن طائفٕچ بستی دۄن پہاڑن درمیان۔ یِمو تۄہہِ سختی أنِوٕ، یِمو تۄہہِ زخمی کٔرِوٕ، تِم پیٖسکھ بہٕ کتھ دۄن پہاڑن درمیان، دۄن پہاڑ رلاو بہٕ۔ مگر کیٛاہ اوس جواب محمد عربی صلی اللہ تعالیٰ علیہ وسلم؟ رحمتاً للعالمین چھُ کٔمِس چھِ ونان؟ کیٛاہ ووٚنُن واپس جواب؟ یُس نہ خبر کانٛہہ یِہنٛدیو نسلو منٛز ما نیرِ سُہ شخص، سُہ بچہٕ ما زیٚیہِ، یُس رب العالمین سٕنٛز عبادت کرِ لا شریک زٲنِتھ، یُس لا شریک زٲنِتھ کرِ پروردگار سٕنٛز عبادت، سُے شخص ما زیٚیہِ یِمو منٛز؟ بد دعا کوٚرُکھ نہٕ، حُکُم کوٚرُکھ نہٕ کینٛہہ۔ جنگِ اُحد آسیو بوٗزمُت، ییٚمہِ ساتہٕ دندانہِ مُبارک شہیٖد آیہِ کرنہٕ محمد عربی صلی اللہ تعالیٰ علیہ وسلمن۔ پتہٕ آیہِ صحابہٕ، اصحاب کرام، عرض کوٚر ہیکھ، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، نہ حض دندانہِ مُبارک تہِ آیہِ شہیٖد کرنہٕ۔ وۄنۍ کٔرۍتو یِمن مُشرِکن ہٕنٛدِ خٲطرٕ بد دعا۔ یِم چھِ عرض کران صحابہٕ صٲب محمد عربی صلی اللہ تعالیٰ علیہ وسلمس، نہ حض کٔرِو نا بد دعا یِمن کٲفرن ہٕنٛدِ خٲطرٕ، یِمن مُشرِکن ہٕنٛدِ خٲطرٕ، مُنافِقن ہٕنٛدِ خٲطرٕ، یِمو زخمی کٔرِو تُہۍ، یِمو دندانہِ مُبارک شہیٖد کٔرِو، یِمو تکلیٖف واتنوو۔ مگر وٕچھِو واپس کیٛاہ اوس جواب دِوان رحمتاً للعالمین، "لم أبعث لاعنا"، بہٕ نہ آس دُنیاہس سوزنہٕ لعن طعن کرنہٕ خٲطرٕ، "ولكن داعيا إلى الله"، بہٕ آس داعی بٔنِتھ سوزنہٕ رب العالمینس کُن، "ورحمة"، بیٚیہِ رحمت بٔنِتھ۔ اَمہِ پتہٕ کران دعا، اللهم اهد قومي فإنهم لا يعلمون۔ رۄبا، میٲنِس قومس کر تہٕ ہدایت، یِمن چھنہٕ پتہ بہٕ کُس چھُس۔ یہِ چھُ منٛگان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ أسۍ کوتاہ شُکر کرو پروردگارس کُن۔ نافرمان ٲسۍ، أسۍ چھِنا نافرمانٕے یوت۔ مگر بد دعا ما کوٚرُکھ سانہِ خٲطرٕ، پننٮ۪ن اُمتین خٲطرٕ؟ وۄنۍ چھُ نوح علیہ الصلوۃ والسلام پننِس قومہٕ خٲطرٕ بد دعا، رۄبا، کانٛہہ کٲفِر ترٛٲوزِ نہٕ دُنیاہس اندر یَلہٕ زٔمیٖنس پٮ۪ٹھ۔ اگر کانٛہہ ترٛوو، یِم کَرِ چانٮ۪ن اُمتین گُمراہ یا چانٮ۪ن عبادت گُزارن گُمراہ۔ نوح علیہ الصلوۃ والسلامن ییٚلہِ دعوت دِوان دِوان اور تھوٚک، پتہٕ دوٚپُس رۄبن، وۄنۍ یِم اَنن نہٕ ایمان، واصنع الفلك، بناو ناو۔ بناو ژٕ ناو۔ میانٮ۪ن چشمن برونٛٹھ کنہِ بناو ناو، اے نوح علیہ الصلوۃ والسلام۔ ناو کر تیار۔ دعوت چھُ پروردگار کران حضرت، بناو ژٕ ناو۔ اور امہِ پتہٕ لٲج أمۍ ناو بناوٕنۍ۔ یہِ چھُ زیوٗٹھ واقعہ، کِتھ کٔنۍ بنٲوٕن ناو۔ ییٚلہِ ناو لٲجِن بناوٕنۍ، یِمے کٲفِر آیہِ، نافرمان آیہِ، بٔڑۍ بٔڑۍ سردار آیہِ، یِم قومٕکۍ زِٹھۍ ٲسۍ نافرمان، یِم لٔگۍ أمِس تمسخُر کرنہِ، ٹھٹھٕ مخول کرنہٕ، کیازِ بٔٹھِس پٮ۪ٹھ بنووُن ناو۔ دَپان چھِ، اَتھ پکناوِ نا گُرۍ، یہِ پکیا پانے؟ یِم چھِ أمِس تمسخُر کران، ٹھٹھٕ مخول کران نوح علیہ الصلوۃ والسلامس، یہِ کِتھ کٔنۍ پکہِ یہِ ناو؟ یہِ آسہِ پانے پکان اَتھ سیٚکہِ پٮ۪ٹھ۔ یہِ لَمہِ پانے یہِ ناو، مگر یہِ چھُ بناوان ناو۔ رۄبن کوٚرُس حُکم، ژٕ بناو ناو۔ یِم لٔگۍ ٹھٹھٕ مخول کرنہِ، یِم لٔگۍ أمِس ریٚس تُلنہِ۔ دوٚپُکھ، تُہۍ چھِو مےٚ آز تۄہہِ تمسخُر کران مےٚ سۭتۍ، پگاہ کرٕ بہٕ تۄہہِ سۭتۍ، ییٚلہِ رۄب العالمیٖن تۄہہِ غرق کَرِوٕ۔ ییٚمہِ ساتہٕ تُہۍ آبس اندر پھٔٹِو، تَمہِ ساتہٕ کرٕ بہٕ تۄہہِ تمسخُر۔ بہرحال، زیوٗٹھ چھُ واقعہ، موضوع یپٲرۍ چھُ ٹایم کم۔ آیندٕ جمعہ انشاء اللہ المستعان پکناوو یِہوٚے برونٛٹھ، ییٚلہِ ناو بنوو نوح علیہ الصلوۃ والسلامن، پتہٕ کیٛاہ سپدیو تمہِ پتہٕ۔ اللہ تبارک و تعالیٰ کرو زارٕ پارٕ، سانہِ پروردگار اسہِ یہِ قرآن سمجھنُک توفیق۔ ییٚلہِ أسۍ یِم واقعہ بوزو پٔتمٮ۪ن پیغمبرن ہٕنٛدۍ، پتہٕ تھاوو دِلس اندر تِمن پیغمبرن ہُنٛد حال کیٛاہ اوس تہٕ سون حال کیٛاہ آسہِ۔ یِم نافرمانن سُنٛد انجام کیٛاہ اوس ٲخرس پٮ۪ٹھ۔ اسہِ پزِ شُکر کرُن کہِ اسہِ کُن آو سوزنہٕ رحمتاً للعالمین محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ أسۍ بناو أمۍ سٕنٛدۍ اطاعت گُزار، أسۍ بناو محمد عربی صلی اللہ تعالیٰ علیہ وسلم فرمان بردار۔ أسۍ گٔژھۍ نہٕ تھکنی عبادت کٔرۍ کٔرۍ، أسۍ گٔژھۍ نہٕ تھکنی درود پٔرۍ پٔرۍ محمد عربی صلی اللہ تعالیٰ علیہ وسلمن پٮ۪ٹھ۔ کیازِ درود سون چھُ ایمان، درود چھُ ایمان سون، درود چھُ گلوکوز سون۔ یُس درودس انکار کرِ، سُہ چھُ رۄبہٕ سُنٛد مُنکر۔ یُس درودس انکار سُہ کرِ، سُہ چھُ محمد عربی صلی اللہ تعالیٰ علیہ وسلم مُنکر۔ یُس درودس انکار کرِ، سُہ چھُ جنتُک مُنکر۔ یُس درودس انکار کرِ، سُہ چھُ آنہِ جہنمی۔ بار بار گژھِ اَسہِ درود پرُن محمد عربی صلی اللہ تعالیٰ علیہ وسلم پٮ۪ٹھ۔ سُہ پرِ سُے یُس پانٛژن وقتن رٲچھ کرِ۔ بہرحال، أمۍ سٕے پروردگارس کرو زارٕ پار، اے سانہِ پروردگار، اسہِ بناو پٔزۍ پٲٹھۍ اُمتی حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛدۍ۔ اسہِ دِ قرآن سمجھنُک توفیق، اسہِ دِ احادیث مبارک سمجھنُک توفیق، اسہِ بناو پٔزۍ پٲٹھۍ مومن۔ اے سانہِ پروردگار، سانٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن عٲبن کر پردٕ پوشی۔ اے سانہِ پروردگار، سانٮ۪ن عٲبن کر پردٕ پوشی۔ اے سانہِ پروردگار، اسہِ کر پننہِ حفاظت۔ مسلمان رٹُکھ پننِس حفاظتس تل۔ اے سانہِ پروردگار، پننِس پردس تل کر رٲچھ تہٕ راوٹھ۔ اے سانہِ پروردگار، مسلمان کر ہر کُنہِ جایہِ حفاظت، پننہِ حفاظتس تل رٹُکھ۔ اے سانہِ پروردگار، پنٕنۍ دستگیری کر، سٲنۍ فریاد بوز، سانٮ۪ن فریادن وات۔ اے سانہِ پروردگار، سانٮ۪ن فریادن وات۔ اے پروردگار، سانٮ۪ن فریادن وات۔ اے سانہِ پروردگار، ژٕے چھُکھ سٲنۍ فریاد بوزن وول۔ ژےٚ ورٲے کتھ دربارس پٮ۪ٹھ گژھو یِم فریاد ہٮ۪تھ؟ رۄبا، چٲنِسٕے دربارس اندر یِمن یِم فریاد ہٮ۪تھ، سانٮ۪ن فریادن وات، سانٮ۪ن فریادن وات، سانٮ۪ن فریادن وات۔ اے سانہِ پروردگار، اسہِ کر اصلُک ہدایت، اسہِ کر اصلُک ہدایت۔ اسہِ ہاو قرآنُک بہار، اَسہِ آو حدیثُک بہار۔ اے سانہِ پروردگار، اَسہِ ہاو اسلامُک بہار۔ اَسہِ دِ نماز پرنُک توفیق، اَسہِ دِ نماز پرنُک توفیق۔ اَسہِ بناو پٔزۍ مسلمان، اَسہِ بناو پٔزۍ مسلمان۔ اے سانہِ پروردگار، تمام کورِ مالٮ۪ن کر پردٕ پوشی، گوٚبرٕ مالٮ۪ن کر پردٕ پوشی، نوجوانن کر اصلُک ہدایت، بزرگن کر پنٕنۍ دستگیری۔ اے سانہِ پروردگار، یِم وٕنیُک تام ییٚمہِ دُنیا درٛاے، تِم کرُکھ مغفور مرحوم۔ اگر کانٛہہ سختی چھکھ، سۄ کرُکھ دوٗر۔ اگر کانٛہہ سختی چھکھ، سۄ کرُکھ دوٗر۔ اے سانہِ پروردگار، جنت الفردوس کرُکھ نصیب، جنت الفردوس کرُکھ نصیب۔ اے سانہِ پروردگار، تمام بیمارن سوز شفا، یِم گرن اندر بیمار تِمن سوز شفا، یِم ہسپتال اندر بیمار تِمن سوز شفا۔ آمین یا رب العالمین۔ وآخر دعوانا أن الحمد لله رب العالمين. بارك الله لنا ولكم في القرآن العظيم.